اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، ہمارے ٹاپک کا نام ہے ٹالر شارٹر، کلاس فرسٹ کے لیے۔ ٹاٹھیو بچو، یُس اَسہِ سبق چھُ آز پَرُن، اَتھ چھُ ناو ٹالر شارٹر۔ ٹالر گوٚو زیوٗٹھ، تھوٚد، یَتھ کٲشِر پٲٹھۍ أسۍ وَنان چھِ۔ شارٹر گوٚو پَس، لۄکُٹ۔ أکیٛاہ ییٚتہِ چھِ أمۍ جراف زٕ ہٲومٕتۍ۔ اَکھ جراف چھُ لۄکُٹ، چھُس لیٖکھِتھ شارٹر، بیٛاکھ چھُ أمۍ سٕے نِش بوٚڈُے پَہنَس، چھُ لیٖکھِتھ ٹالر۔ یُس یہِ چھُ یِوان، یہِ ٹالر تہٕ شارٹر، یہِ چھُ دۄن منٛز کمپیرِزن یِوان کرنہٕ۔ دۄیو علاوٕ چھِنہٕ یِوان کینٛہہ۔ أکِس چھِ أسۍ پَتہٕ لیکھان شارٹر، بیٚکِس چھِ لیکھان أسۍ ٹالر۔ یہِ چھِ دۄنٕے منٛز یِوان اَمِچ فرق وٕچھنہٕ۔ یِتھَے کٔنۍ چھِ أکہِ ییٚتٮ۪تھ أمۍ ہٲومٕتۍ اِنسان زٕ، اَکھ چھُس ہوومُت شارٹر، أکۍ لۄکٹُے پَہنَس، بیٛاکھ چھُس ہوومُت ٹالر، یہِ چھُ تھوٚد، زیوٗٹھ۔ یِتھَے کٔنۍ چھِ ییٚتٮ۪تھ بیٛاکھ ہٲوِتھ کہِ کیٛاہ تھٲنِتھ یہِ پَرِنٛدٕ چھِ، اَکھ چھُ ہٲوِتھ شارٹر أکہِ ییٚمہِ طرفہٕ، بیٛاکھ چھُ ہٲوِتھ ٹالر۔ ییٚتہِ چھِ وَنان ٹِک دِ ٹالر۔ یِمو منٛز کُس چھُ تھوٚد، تَتھ دِیِو سُہ تُہۍ ٹِک۔ تھوٚد کُس چھُ، زیوٗٹھ کُس چھُ، تَتھ دِیِو سُہ تُہۍ ٹِک۔ أکہِ ییٚتہِ چھِ تھوٚد یہِ، أسۍ دِمو یَتھ یِس ٹِک۔ یہِ زیوٗٹھ چھُ، یہِ، یَتھ دِمو أسۍ ٹِک، یہِ چھُ زیوٗٹھ۔ کِنہٕ ییٚمہِ سٕنٛدِ نِش چھِ بوٚڈُے پَہنَس، تھوٚدُے پَہنَس، اَتھ دِمو أسۍ ٹِک۔ یِتھَے کٔنۍ چھِکھ ییٚتٮ۪تھ ہٲومٕتۍ یِم اینِمٕل زٕ، گاو چھا کیٛاہ چھا، کَو چھا کیٛاہ چھِ۔ أکہِ اَکھ چھُ ہٲوِتھ لۄکُٹ تہٕ بیٛاکھ چھُ ہٲوِتھ تھوٚد، زیوٗٹھ چھُ ہٲوِتھ، تھوٚدُے پَہنَس چھُ ہٲوِتھ، بوٚڈُے پَہنَس چھُ ہٲوِتھ۔ ییٚتہِ چھِ اَسہِ دِنۍ ٹالرَس ٹِک، أسۍ دِمو أکہِ یَتھ یِس گولَس ٹِک۔ ییٚتہِ دِمو أسۍ یَتھ گولَس ٹِک، ییٚتہِ دِمو أسۍ یَتھ گولَس ٹِک، یِتھ کٔنۍ۔ ییٚتہِ دِمو أسۍ أکہِ یَتھ ٹِک، ییٚتہِ دِمو أسۍ أکہِ یَتھ یِس ٹِک۔ یِتھَے کٔنۍ چھِ بیٛاکھ ہٲوِتھ ٹِک دِ شارٹر۔ کُس ہیوٗ چھُ لۄکُٹ، تٔتھۍ دِیِو سُہ ٹِک۔ کُس چھُ، یہِ چھُ ٹالر، یہِ چھُ تھوٚد، زیوٗٹھ چھُ، کُس چھُ اَمہِ نِش لۄکٹُے، تہٕ تَتھ دِیِو ٹِک۔ أسۍ دِمو أکہِ یِم جایہِ چھِ، یہِ ڈاگ ہٲوِتھ چھِ، یَتھ دِمو أسۍ یَتھ ٹِک، یہِ چھُ شارٹر۔ ییٚتہِ چھِ پٕلانٛٹ زٕ ہٲوِتھ، اَکھ چھُ بوٚڈ پٕلانٛٹ، بیٛاکھ چھُ لۄکُٹ، اَکھ چھُ تھوٚد، بیٛاکھ چھُ لۄکُٹ۔ أسۍ دِمو أکہِ یَتھ لۄکٹِس ہِش ٹِک، تِکیٛازِ اَسہِ چھِ وَنان ٹِک دِ شارٹر، شارٹرَس دِیِو سُہ ٹِک، أکۍ دیُت اَسہِ ٹِک۔ یِتھَے کٔنۍ چھُو تۄہہِ ٹاٹھیو بَچو ہوم ؤرٕک چھُو تۄہہِ یہِ، یہِ چھُو تۄہہِ ہوم ؤرٕک، یِم چھِ اَکھ، زٕ، ترٛےٚ، ژور، ژور کوسچن چھِ۔ گۄڈٕنیُکُے چھُ لیٖکھِتھ ٹِک دِ ٹالر، ٹالرَس تہِ چھُ دیُن ٹِک۔ یہِ کیٛاہ چھِ ہٲوِتھ، کورِ زٕ بَنٲوِتھ چھِ، لٔڑکی زٕ، گٔرل زٕ چھِ بَنٲوِتھ۔ کُس ہِش چھِ تھٔز، کُس ہِش چھِ زیٖٹھ، تَتھ چھُ تۄہہِ دیُن ٹِک۔ ٹالر گوٚو تھوٚد، زیوٗٹھ۔ یِتھَے کٔنۍ چھِ یَتھ کُلۍ زٕ، درخت زٕ ہٲوِتھ۔ کُس ہیوٗ چھُ زیوٗٹھ درخت، تھوٚد درخت، تٔتھۍ دیٖزیو تُہۍ ٹِک۔ پَتہٕ چھِ بیٛاکھ کوسچن، ٹِک دِ شارٹر۔ کُس ہیوٗ چھُ لۄکُٹ، تٔتھۍ دِیِو سُہ تُہۍ، شارٹر چھُ لۄکُٹ، تٔتھۍ دِیِو سُہ ٹِک۔ ییٚکیٛاہ ییٚتہِ چھِ زٕ مکان بَنٲیِتھ، یہِ تِکیٛازِ یُس یہِ ٹالر تہٕ شارٹر، یہِ چھِ دۄنٕے منٛز یِوان کمپیرِزن کرنہٕ۔ تُہۍ وٕچھِو ییٚتہِ ٹِک دِ شارٹر، کُس ہیوٗ چھُ لۄکُٹ ہیوٗ مکان، تٔتھۍ دِیِو ٹِک۔ یِتھَے کٔنۍ چھِ بیٛاکھ کوسچن، ییٚتہِ چھِ أکہِ گیس سِلینڈر زٕ ہٲوِتھ، اَکھ چھِ لۄکٕٹ گیس مٔٹ، بیٛاکھ چھِ تھٔز بٔڑ گیس مٔٹ۔ کُس ہِش چھِ شارٹر، کُس ہِش چھِ لۄکٕٹ، تٔتھۍ دِیِو تُہۍ ٹِک۔ ٹاٹھیو بَچو، یہِ چھُو تۄہہِ ہوم ؤرٕک، یہِ دیٖزیو مےٚ کٔرِتھ۔ خۄدا حافظ۔